ییتہِ چھِ بدقسمتی قومس ییٚتہِ ییٚلہِ حیاہُک چپٹر چھُ کھولان ییٚتہِ چھِ دپان مرد یہِ گوٚو حیا زٲرِن کورِ نٔے آوُٹ حیاہُک چھُ گۄڈنٮ۪تھ درس مردن ییٚلہِ مول آسہِ با حیا تیٚلہِ ہیٚکہِ عیال تہِ با حیا ییٚلہِ مول آسہِ ٹی وی وٕچھان ییٚلہِ مول آسہِ کیبٕل وٕچھان پتہٕ آسہِ کورِ برٛونٛٹھ کَنۍ رٹان پتہٕ آسہِ نیٚچی سُنٛد دوس تہِ آسان أتھۍ لبہِ پتہٕ آسہِ کوٗر تہِ آسان أتھۍ لبہِ تتہِ کیاہ گُل پھلہِ نا تتہِ وسہِ نا ترٛٹھ وسہِ نہ حظ بنٛد کرو یہِ معاملہ یہِ پِتُر بوے پتُر بوے ماستُر بوے بنٛد کرو یہِ معاملہ پِترِس بٲیِس سۭتۍ چھُنہٕ پِتٕر بیٚنہِ علاحدگی اِختیار کرنُک اِجازت پِتُر بوے چھُ غیر محرم پتُر بوے چھُ غیر محرم ماستُر بوے چھُ غیر محرم اور نیٚچی سُنٛد دوس چھنہٕ کَتھٕے بنٛد کٔرِو یہِ معاملہٕ یہِ چھِ گٔمٕژ پِترن ہُنٛد یہِ کٔرِو بکواس بنٛد یہِ چھا آخِت ووٚنمُت اسلامن حضرت علی رضی اللہ تعالیٰ عنہ کران بیان دپان نبی اکرم صلی اللہ علیہ وسلم فرمو حضرت انس ابن مالکس رضی اللہ تعالیٰ فرموس پردُک گوٚو حُکُم انس ژٕ نیر وۄنۍ میانہِ گرٕ منٛز پردُک آو حُکُم وۄنۍ سنبھال ژٕ پنُن ڈیرٕ کیازِ رۄبن ووٚن یا ایها النبی کل ازواجک و بناتک و نساء المؤمنین یدنین علیهن من جلابیبهن دہن ؤرۍ یَن ٲسٕس تربیت کٔرمٕژ رسول اکرمن سٕنٛز ییٚمِس دہن ؤرۍ یَن آسہِ تربیت کٔرمٕژ پیغمبرِ برحقن سٕنٛز حضرت انسس متعلق ہیٚکوا سوٗنٛچِتھ سُہ وٕچھِ ہے فاطمہس اورٕ یورٕ نظرِ سمجاونہٕ موٗجوٗب یُتھ نہٕ غلط ؤنِو سمجاونہٕ موٗجوٗب سُہ وٕچھِ ہے اتھ گرس منٛز کٲنٛسہِ کورِ بدل نظرِ ہیٚکیٛاہ سوٗنٛچِتھ کانٛہہ مگر اسلٲمی سرحد تھوٚو قٲیِم محمد عربیَن سٕنٛز ژےٚ حظ کٔرمٕے دہن ؤرۍیَن تربیت مگر رۄب چھُم دپان وۄنۍ چھُ کرُن پردٕ وۄنۍ ہیٚکیٚکھ نہٕ ژٕ میٲنِس گرس منٛز بِہِتھ گوٚبرو دہن ؤرۍیَن روٚچھمکھ کیُتھ روٚچھُن حضرت انس چھُ دپان اوٚف تہِ چھُم نہٕ زانٛہہ کوٚرمُت رسول برحقن سُسلم دپان کٲم تٔجِم یا نہ تٔجِم اللہ اکبر زانٛہہ چھُنم نہٕ ووٚنمُت انس یہِ کیاہ کوٚرُتھ انس یہِ کیازِ کوٚرُتھ نہٕ دپان نہ ووٚننِم زانٛہہ یہِ کیازِ کوٚرُتھ نہ ووٚننِم زانٛہہ یہِ کیازِ کوٚرُتھ نہٕ یہِ کیازِ کوٚرُتھ زانٛہہ ووٚننِم نہٕ بہٕ اوسُس لۄکٹُے اکہِ لٹہِ اوسُس بچن سۭتۍ گِنٛدان کتھ تام کامہِ سوٗزُس رسول برحقن سُس مگر مےٚ گوٚو مشرفٕے بہٕ اوسُس لۄکُٹ ٲٹھ وُہرٕے اوٚن یہِ ماجہِ دوٚپُن یہِ حظ چھُ حوالہٕ کتھ حظ کانوینٹس نہ حظ برنالس نہ حظ تٔتھۍ حظ ٲٹھ وُہُر اوٚنُن دوٚپُن یہِ حظ چھُ میون گُل یہِ حظ چھُ میون چشمن ہُنٛد سۄرمہٕ فرمووُس بہٕ کیاہ کرٕ دوٚپُن یہِ حظ لگی بلایہِ یا رسولس یہِ حظ کرِ خدمت میٚژٹُج آسہِ ضروٗرت آبہٕ نٲر آسہِ ضروٗرت مِسواک آسہِ ضروٗرت گرس منٛز آسہِ کٲم ضروٗرت یہِ حظ روزی سۭتۍ سۭتۍ أمِس تہِ کِژھ مُقدرا اللہ اکبر لگہٕ ہس اتھ مُقدرس دہ ؤری گُزٲرِن در خدمتِ رسول اللہس تہٕ اسلامن دیُتُس لقب خادِمِ رسول صلی اللہ علیہ اکھ گوٚو خادِمِ رٮ۪واج بیٛاکھ گوٚو خادِمِ رسم بیٛاکھ گوٚو خادِمِ درگاہ گوٚو نا خادِمِ استان خادِمِ قبر خادِمِ شیٖرِن پھل شیٖرِن پھلن خٲدِم قبرن خٲدِم کُلٮ۪ن خٲدِم بنٲومٕتۍ أنٛدۍ أنٛدۍ وور وٕچھُکھ کُلِس کیٛاہتام رسہٕ قطرٕ نیران یکدم نِیاکھ بنٲیِتھ پہلگام سایڈس استان کُلِس چھُ کیٛاہتام رس نیران اَدٕ کیاہ گوٚژھُس نیرُن دۄدس رس چھُس نیران اَدٕ کیاہ نیرس مگر یہِ چھُ خادِمِ رسول صلی اللہ علیہ وسلم أمِس ووٚنُکھ پردُک حُکُم نٲزِل گژھنہٕ پتہٕ فرموس نیر وۄنۍ سنٛبھال پنٕنۍ پٲر وۄنۍ دِی نہٕ بِلا اِجازت انٛدر اَژنہٕ محمد رسول اللہ میٲنِس گرس منٛز چھا یہِ نِظام تتہِ کَتہِ روزِ پردٕ روزا اگر نہٕ ماستُر بوے کِچنس منٛز بیٚہناوُن سُہ نہ یی دُبارٕ اگر نہٕ مامتُر بوے زنانہِ سۭتۍ مُلاقات کرناوُن سُہ یی دُبارٕ ییٚتہِ چھِ تیٚلہِ ییٚلہِ مستوٗراتن سۭتۍ کرن رِشتہٕ دار مُلاقات تیٚلہِ چھِ تِم خۄش اگر تِم مۄہنی کُٹھِس تھٲے تِم چھِنہٕ خۄش گژھان مۄہنی کُٹھِس گژھن نہٕ آسٕنۍ رِشتہٕ دار ارے بھائی کیاہ معاملہ ہے کیاہ بکواس ہے بنٛد کرو اَسہِ رِشتہٕ داری کی ضروٗرت نہیں ہے
کیش نیت ماستر بای ضرورت پتر بای ضرورت پتر بای ضرورت یم سی پردس آسی پاش پردشو پرده حیاشو حیا کردار چو اتکری وروچ یهش اسلام یهش یم جماعتی چی من اتحاد چو یم جماعتی زمداری و آخر دعوانا ان الحق